السلام علیکم دوستو، یتھ ویڈیو کلپہِ منٛز کرو تِمن زنٮ۪ن ہٕنٛز ذِکر، تِمن لڑکین ہٕنٛز ذِکر، یِمن پلو لٲگِتھ چھِ آسان مگر تمہِ منٛز چھِ جسم یِوان بوزنہٕ۔ ہر کٲنٛسہِ انسانس چھُ پنُن پنُن اکھ انداز وننُک، اور میون انداز چھُ اکھ اور بیٚکہِ سُنٛد انداز چھُ بیٛاکھ۔ یُس مےٚ اندر انداز چھُ، بہٕ کرٕ امے اندازٕ تۄہہِ نِش بیان۔ اکھ مول، اکھ بوے، موج، چاہے گرٕچ یہِ فیملی، یہِ چھِ کورِ کڑان ننٛگہٕ، ونان چھِس، "نیر سا ژٕ گرِ نٮ۪بر، ژٕ نیر ننٛگہٕ۔" اور حتیٰ مول، بوے، موج، یِم چھِ انان دعوت کٔرِن لوٗکن، "ؤلِو سا، اَسہِ چھِ آز گرِ خانٛدر، مےٚ چھِ آز کوٗر کڑٕنۍ۔" اور ییٚلہِ یِم یِوان چھِ اور أمۍ سٕنٛز کوٗر یُس سا نیران چھِ ییٚمہِ گرٕ منٛز، أمۍ سٕنٛز کوٗر ییٚلہِ مول کورِ چھِ گرِ نٮ۪بر کڑان، رۄخصت دِوان چھِس، امہِ برونٛہہ چھِ آسان أمۍ کورِ بِچارِ ہر وقتہٕ اصل پلو، أمۍ چھِ آسان جسم چھُپومُت، کیونکہ أمِس کورِ اوس ڈر آسان مٲلۍ سُنٛد، أمِس کورِ اوس ڈر آسان بٲے سُنٛد، ماجہِ ہُنٛد یا فیملی ہُنٛد ڈر اوس أمِس آسان، مامَن ہُنٛد، پیٚترَن ہُنٛد ڈر اوس أمِس آسان، یُس وَنہِ بہٕ گژھٕ نہٕ ننٛگہٕ پھیرٕنۍ کینٛہہ۔ مگر ییٚمہِ ساتہٕ یہِ خانٛدرُک ٹایم چھُ واتان اور یہِ لڑکی چھِ مول وَنان، بوے وَنان، مام وَنان، پیٚترَن، گرٕچ فیملی وَنان، "آز نیر ننٛگہٕ۔" یہِ گژھِ آز آسُن شریعت کِس لباسس منٛز، کیونکہ أمِس اوس بیٚکِس گرس منٛز گژھُن، بلکہِ أمِس چھُ یہِ مول کڑان ننٛگہٕ، "ژٕ لاگ سا لہنگا، ژےٚ گژھِ نہٕ ننہِ یِنۍ بوزنہٕ، ژےٚ گژھِ نہٕ زنٛگہٕ یِنۍ بوزنہٕ، چون جسم گژھِ یُن بوزنہٕ۔" اور ژٕ وٕچھ کمہِ رسوا سان چھُ أمِس یہِ مول کڑان، بوے کڑان، یہِ گرِچ فیملی کڑان۔ ییٚمہِ ساتہٕ یہِ لڑکی گژھان چھِ بیٚکِس گرس منٛز، ییٚتہِ أمِس کوٚرمُت چھُکھ آسان، یِم چھِ ونان، "اسہِ آیہِ رحمت۔" اگر یہِ شریعت کِس لباسس منٛز رۄخصت گٔیہِ، یہِ سمجھن گرٕ وول، "مےٚ آیہِ رحمت۔" اگر یہِ ننٛگہٕ لباسس منٛز گٔیہِ، أمِس اوس سُہ لباس لٲگِتھ یتھ منٛز ننٛگہٕ جسم اوس یِوان بوزنہٕ، یہِ سمجھن، "مےٚ آیہِ نہٕ رحمت کینٛہہ، بلکہِ مےٚ آیہِ گرٕ شامت۔" تتھ گرس کتہِ یی برکت، یتھ گرس منٛز نوٚش یی ننٛگے؟ عمرِ چھِ آسان أمۍ نۄشہِ لٲگمٕتۍ ہُتہِ گرِ اصل پلو، پنُن جسم، مگر امہِ دۄہ چھِ ننٛگہٕ آسان۔ دیٖنس مذاق بنوو یِموٕے مالیو۔ پتہٕ چھِ اورٕ ونان، یہِ ہسا چھِ اکھ دۄہ آسان۔ یِہوٚے اکھ دۄہ، سُہ دۄہ، ییٚمہِ ساتہٕ ژٕ پوٗرٕ یِمن دعوت کٔرمٕژ چھَس، یِم تہِ چھِ گُناہ گار بناوان۔ ژٕ چھُکھ پننہِ کورِ زٲر لیٚکھ کڑناوان۔ ییٚمہِ ساتہٕ چانہِ کورِ ہُنٛد جسم یَلہٕ اوس أکِس مردس، اور تٔمِس چھِ سونٛچان، وٕچھِو کِژھ لڑکی چھِ، بہٕ کرٕ أمِس سۭتۍ زِنا، بہٕ ہسا کرٕ یِم خوٲہِش أمِس سۭتۍ۔ اور یہِ خوٲہِش تُلناوَن وول چھُ اکھ مول اکھ، اکھ بوے اکھ، یہِ گرِچ فیملی اکھ۔ اَمیُک ذِمہٕ دار چھِ یِمَے۔ اس لیے ییٚمہِ ساتہٕ پننہِ کورِ کڑان ٲسِو گرو منٛز، اور یِمن گژھِ اسلٲمی لباسس منٛز کڑٕنۍ، ننٛگہٕ گژھن نہٕ کڑٕنۍ کینٛہہ، کیونکہ یہِ چھُ کٲفی گُناہ۔ خدا قہرس کھوٗژِو۔ باقین تام تہِ واتنٲیِو یہِ میسیج۔ نیکسٹ ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔